السلام علیکم ناظرین۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ناظرین، تۄہہِ چھِ پتہ، آز چھُ throughout world World Soil Health Day یِوان مناونہٕ۔ اور امیُک مقصد کیٛاہ چھُ؟ خصوٗصاً چھِ امِچ ذمہٕ دٲری زیادٕ کھۄتہٕ زیادٕ ڈپارٹمنٹ آف ایگریکلچرس۔ تُہۍ چھِو زانان، خدایہِ تعالیٰ ہن کوٚر انسان پٲدٕ اور اُہُنٛد یُس زن رِزق چھُ، سُہ تھوٚوُن یتھ زٔمیٖنس منٛز، یتھ میٚژِ منٛز۔ لہذا چھِ اَسہِ یِہوٚے کوٗشِش کرٕنۍ کہِ یۄس زن یہِ میٚژ چھِ، یہِ گٔژھ بچِنۍ۔ تِکیازِ ییٚلہِ أسۍ نظر چھِ ترٛاوان، پاپولیشن چھِ دۄہ کھۄتہٕ دۄہ بڑان اور زٔمیٖن چھِ کم گژھان۔ اور زٔمیٖنس پٮ۪ٹھ چھِ یِوان بناونہٕ وٕنکیٚن construction, shopping complex, bridges, roads، یِمن ہٕنٛز ضروٗرت تہِ چھِ۔ اور اَوٕ مۄکھٕ چھِ یۄس زن زٔمیٖن چھِ، سۄ چھِ دۄہ کھۄتہٕ دۄہ ژھۄٹان۔ بہرحال، سٲنۍ کوٗشِش چھِ یِہوٚے ڈپارٹمنٹ آف ایگریکلچرٕچ کہِ یۄس زن یہِ زٔمیٖن چھِ، یہِ گٔژھ بچِنۍ۔ اَکہِ اَنٛدٕ چھِ أسۍ کنسٹرکشن کران تہٕ ژھۄٹان چھِ، اور بیٚیہِ اَنٛدٕ چھِ أسۍ تِم کامہِ کران، ییٚمہِ سۭتۍ زٔمیٖنس واتان چھُ نۄقصان، یتھ منٛز پولوٗشن چھِ، یتھ منٛز پالیٖتھیٖنُک استعمال چھُ۔ ییٚلہِ پالیٖتھیٖن یُس زن چھُ، یہِ چھُ نان بایوڈِگریڈیبل، یعنی یِم زن سٲنۍ سویلٕکۍ میٚژِ منٛز یِم جراثیم چھِ، تِم چھِنہٕ اتھ پالیٖتھیٖنس ہٮ۪کان ڈِکمپوز کٔرِتھ کِہیٖنۍ۔ نتیٖجہٕ چھُ یہِ نیران کہِ زٔمیٖن چھِ پولوٗشن گژھان اور زٔمیٖن چھَنہٕ ہٮ۪کان پنُن پیداوار برابر دِتھ کِہیٖنۍ۔ زٔمیٖنس منٛز چھُ پلاسٹک یِوان ترٛاونہٕ۔ وٕنکیٚن یۄس بٔڑ بارٕ پرابلم چھِ، وٕنکیٚن چھِ ساروی کھۄتہٕ زیادٕ یُس زن یِم أسۍ جنک فوڈس استعمال کران چھِ، لیز، کُرکُری یا پلاسٹک بوتلن ہٕنٛدۍ یِم آز یِم کور، یِم چھِ آبس منٛز ترٛاوان اور آبہٕ منٛز چھِ یِم واتان پتہٕ نالیو مٔنٛزۍ، یِم چھِ واتان سانٮ۪ن کھہن منٛز اور یِم چھِ پولوٗشن کران۔ اور بوٚڑ بیٛاکھ فیکٹر چھُ یہِ کہِ سٲنۍ زٔمیٖندار چھِ ترٛاوان پانے کھاد، یا تہٕ ترٛاوان زیادٕ کھاد، ییٚمیُک زن نۄقصان چھُ واتان زٔمیٖنس، یا تہٕ ترٛاوان کم کھاد، تِم پریکٹسز کران، یِمو پریکٹسو سۭتۍ زٔمیٖنس چھُ واتان نۄقصان۔ بہرحال، ڈپارٹمنٹ آف ایگریکلچر چھُ وِزِ وِزِ نوٚم گایڈ لاینہٕ دِوان کہِ زٔمیٖندارن کہِ أسۍ کِتھ پٲٹھۍ بچاوو یہِ زٔمیٖن، أسۍ کم پریکٹسز کرو اتھ منٛز، یوٗت یہِ زٔمیٖن ساروی کھۄتہٕ زیادٕ پیداوار دی۔ تِکیازِ بوٚڑ بارٕ چیلنج چھُ وٕنکیٚن ایگریکلچر ساینٹسٹن پٮ۪ٹھ، تِکیازِ یۄس زن بڑوٕنۍ پاپولیشن چھِ، اکھ وقت واتہِ فوڈ پرابلم گژھِ اِن the world, تِکیازِ ییٚلہِ زن سٲرٕے زٔمیٖن آوُر گژھِ کنسٹرکشنس تل اور سانٮ۪ن ایگریکلچر کٮ۪ن ساینٹسٹن پٮ۪ٹھ پیٚیہِ یہِ بٔڑ بارٕ اکھ ذمہٕ دٲری کہِ تِم کِتھ پٲٹھۍ کرن یہِ چیلنج، یہِ حظ یہِ قبوٗل، تِم کِتھ پٲٹھۍ کرن یہِ چیلنج پار، تہٕ یعنی یُس زن یہِ پیداوار برابر تھاون پاپولیشنہِ مُطابق۔ بہرحال، تُہۍ چھِو وٕچھان، أسۍ چھِ پرٛٮ۪تھ ؤری زٔمیٖنَس ہٮ۪وان فصل، أسۍ چھِ فصلہٕ پتہٕ فصل ہٮ۪وان، مگر یَتھ أسۍ کرٛاپ روٹیشن چھِ وَنان، کرٛاپ روٹیشن چھِنہٕ أسۍ کران کینٛہہ۔ خصوٗصاً کٔشیٖرِ ہِنٛز چھُس بہٕ کَتھ کران۔ کٔشیٖرِ منٛز چھِ أسۍ دانہِ وَوان، دانہِ وَونہٕ پتہٕ چھِ أسۍ تِلہٕ گۄگُل وَوان، اور یِہوٚے چھُ پرٛٮ۪تھ ؤری سلسلہٕ چلان، مگر کرٛاپ روٹیشن چھَنہٕ گژھان کِہیٖنۍ۔ اگر أسۍ دانہِ پتہٕ بیٚیہِ ؤری مٹر وَوہاو، تِکیٛازِ یُس زَن مٹر چھُ، یہِ چھُ ایگریکلچر ساینٹِفِکلی اکھ لیگیومِنس کرٛاپ، یُس زن زِندٕ کھاد، یعنی اتھ منٛز چھِ زِندٕ کھاد، اتھ منٛز چھِ تِم بیکٹیریا، رائزوبیم، امہِ کِس موٗلس منٛز، امہِ مٹرٕ کِس، یُس زن ماحولس منٛز چھِ خدایہِ تعالیٰ ہن 78 فیٖصدی کھاد تھٲومٕژ، یتھ أسۍ ونان چھِ نائٹروجن۔ یُس امہِ منٛز نائٹروجن حٲصِل کٔرِتھ چھُ، سُہ چھُ زٔمیٖنس دِوان یہِ جراثیم اور امیُک یُس زن فرٹیلٹی چھِ بڑان۔ بہرحال، یۄس زن زٔمیٖنٕچ فرٹیلٹی، زٔمیٖنٕچ زرخیزیت، زٔمیٖن the capacity یۄس زن چھِ امہِ زٔمیٖنٕچ، تاکہِ یہِ گوٚژھ نیوٗٹرنٹس دیُن أکِس کرٛاپس، سۄ چھِ ویری گژھان، سۄ چھِ کم گژھان سانیو پریکٹسو سۭتۍ، سانیو کامیو سۭتۍ۔ اور بہرحال، سون چھِ یِہوٚے گُزٲرِش زٔمیٖندارن کہِ تِم تُلِن کانٛہہ تہِ قدم as per scientific guidelines, as per the scientists of agriculture department. وٕنکیٚن چھِ سارنٕے زٔمیٖندارن پتہ، ایگریکلچر ڈپارٹمنٹس منٛز، خصوٗصاً ترالس منٛز، زوٗن ترال، زوٗن نوٗر پورہ، زوٗن لُڈگام، اتھ منٛز چھِ پرٛٮ۪تھ کُنہِ جایہِ ٹیکنوکریٹس۔ یِمن ٹیکنوکریٹن سۭتۍ مشورٕ کٔرِتھ تُلِن پرٛٮ۪تھ کانٛہہ قدم، یُتھ یہِ زٔمیٖن فرٹایل روزِ، یُتھ امہِ زٔمیٖنٕچ فرٹیلٹی انکریز گژھِ تہٕ پیداوار میلہِ زیادٕ کھۄتہٕ زیادٕ۔ یپٲرۍ چھِ گورنمنٹ ونان 2027 تام کرو أسۍ ڈبل انکم۔ یہِ چھُ تیٚلے پاسِبل ییٚلہِ زٔمیٖندار اسہِ ساتھ دِن، ییٚلہِ زٔمیٖنٕچ زرخیزیت، ییٚلہِ زٔمیٖنٕچ فرٹیلٹی مینٹین روزِ۔ تۄہہِ چھُ پانس پتہ، ایز پٔر ساینٹِفِک گایِڈ لاینٕز چھِ زٔمیٖنس منٛز 16 جُز آسان، کینٛہہ چھِ 17 تہِ ونان، کینٛہہ چھِ 18 تہِ ونان، اور ساروی کھۄتہٕ زیادٕ ساینٹِسٹ چھِ یتھ کتھِ پٮ۪ٹھ مُتفِق کہِ 16 جُز ہسا چھِ زٔمیٖنس منٛز آسان، اور یِمو 16 جُزو بغٲر چھُنہٕ اکھ کُل پنٕنۍ لایف ہٮ۪کان پوٗرٕ کٔرِتھ کِہیٖنۍ۔ پنٕنۍ لایف ہیٚکہِ نہٕ سُہ پوٗرٕ کٔرِتھ، چاہے سُہ یہِ حظ یہِ تَمیُک وِجٹیٹِو سٹیج آسہِ یا جٔرمِنیشن سٹیج آسہِ یا میچوریشن آسہِ، یعنی یا لگٮ۪س کانٛہہ نتہٕ کانٛہہ بٮ۪مٲرۍ اور یا ہیٚکہِ نہٕ پوٗرٕ پیداوار دِتھ کِہیٖنۍ۔ بہرحال، اکھ جُز زیادٕ گژھنہٕ کِس صوٗرتس منٛز چھُ بیٚیِس جُزس اثر پٮ۪وان، اکھ جُز کم گژھنہٕ کِس صوٗرتس منٛز چھُ بیٚیِس جُزس اثر پٮ۪وان۔ مثال کے طور پر، اگر زٔمیٖنس منٛز بوران کم گژھِ، کیلشیم چھُ پانے کُلِس گژھان کم، تِکیازِ کیلشیم چھُ پکان بوران کہِ وجہ سۭتۍ۔ اور یِتھے پٲٹھۍ اگر نائٹروجن آسہِ کم، کُلِس منٛز چھُ سبزار گژھان کم۔ یِتھے پٲٹھۍ اگر فاسفورس گژھِ کم، پوٹاش گژھِ کم، باقٕے باقٕے یِم زن نیوٹرنٹس گژھن کم، یِمن ہُنٛد اثر چھُ پیداوارس پٮ۪ٹھ پٮ۪وان۔ بہرحال، زٔمیٖندارن چھِ یِہے گُزٲرِش، یُس زن یہِ سون ورلڈ سویل ہیلتھ ڈے چھُ آز، یُس زن تھرٛوٗ آوُٹ ورلڈ چھُ یِوان مناونہٕ، تاکہِ یۄس زن یہِ زٔمیٖن چھِ، یہِ گژھِ بچاونہٕ یِنۍ۔ کم کھۄتہٕ کم زٔمیٖن گژھِ استعمال گژھٕنۍ کنسٹرکشنن پٮ۪ٹھ، کم کھۄتہٕ کم۔ بیٛاکھ زن یُس بیٛاکھ تعاوُن چھُ آز، سُہ گوٚو کہِ یِم بٹھٕ وٹھٕ چھِ أسۍ بناوان آز، اور یۄس زن upper most layer of the soil چھِ، سۄ چھِ فرٹایل آسان، تِکیازِ زٔمیٖندارن چھِ کمٲومٕژ آسان یِہے پیٚٹھِم سرفیس آف سویل۔ اتھ منٛز چھِ نیوٹرنٹس آسان، اتھ منٛز چھِ بوجر آسان ترٛٲومٕژ، اتھ منٛز چھِ کھاد آسان ترٛٲومٕژ، اتھ منٛز چھِ پریکٹسز آسان أسۍ کرِمٕژ۔ اور مگر مُصیبت چھُ یہِ کہِ ییٚلہِ یہِ پیٚٹھمہِ تہہ ؤژھ تھوٚد، سانیو بٹھٕ والیو یا سانیو یِمو یُس زن لینڈ مافیا چھُ، یِم چھِ میٚژ تُلان، یِتھ کٔنۍ سیفران مِشنس منٛز تہِ چھِ میٚژ یِوان تھوٚد تُلنہٕ یا جایہِ یِوان بناونہٕ۔ بہرحال چھُ گُزٲرِش یی، تِکیازِ وقت چھُ کم، کہِ أسۍ کرو یتھ زٔمیٖنس رٲچھ اور یہِ زٔمیٖن بڑاوو أسۍ اور کم کھۄتہٕ کم زٔمیٖن کرو کنسٹرکشنس منٛز استعمال اور بیٚیہِ رُکاوو سویل پولوٗشن، میٚژِ ہٕنٛز پولوٗشن، میٚژِ ہٕنٛز آلوٗدگی رُکاوو، پالیتھیٖنُک کرو کم استعمال، پلاسٹکُک کرو کم استعمال اور کھاد ترٛاوو تِژٕے ییٖژاہ ساینٹسٹ ونن اور تِمے فصل ووو یِمن ساینٹسٹ ونن اور کتھ زٔمیٖنس منٛز کُس فصل لگہِ سُہ پرٛژھو أسۍ ایگریکلچر ساینٹسٹن۔ السلام علیکم۔